أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاتو پچ السلام علیکم مې ته مي تو شوار کار سري سون لیسن چارز انڈسٹریز اف جموں اینڈ کشمیر ٹاپک سون فارسٹ بیسڈ انڈسٹری فارسٹز اف جموں اینڈ کشمیر اینڈ لداخ سپورٹ اینڈ سسٹین ویریس انڈسٹریز لائک پیپر سپورٹس گڈس فرنیچر جوائنری etc. While a large number of people are related with this industry, the timber from these forests, you see, Tatu Bacho Zana Nichu, Jungle Chuson, Budwai, Budbar, Sarma, Imsi, this Hersil Gasan, Caucus, supports Gindig Drogni Sama, Nimches Faram Gasan, Bed Vagera, جوائنری ملز یا مکانوں باپتھ استعمال کران چھِ لکر تاخ چھِ جورِ چھِ یِم سٲری ٲسۍ فراہم گژھان جنگلو سۭتۍ دَ ٹِمبر فرام دیٖز فارٮ۪سٹ جنگلو منٛز لکٕر حٲصِل چھِ کران پرووایڈس را میٹیٖریل چھِ أسۍ خام مال فراہم کران ٹُو مینی جوائنری ملز ییٚمہِ سۭتۍ سٲنۍ مکان کٔدٕل باقٕے چھِ میٹیٖریل فراہم کران وِچ ہیو بیٖن اسٹیبلِشڈ یِم کارخان چھِ واریاہن جاین موٗجوٗد ایٹ ڈِفرنٹ لوکیشن یِمن منٛز پٔرمِنٮ۪نٛٹ ایمنٛگ دٮ۪م اور گورمٮ۪نٛٹ یِم زَن گورمٮ۪نٛٹ اِجازت چھِ آسان باضٲبطہٕ پٲٹھۍ جوینری مِل ایٹ پامپور بٔڑ بار مِل چھِ اَکھ کارخان پامپرٕ اینٛڈ بیری برٛہمنا بیٛاکھ جیٚمِس منٛز سِمِلَرلی سپوٹٕس گُڈٕس اِنڈَسٹرٛیٖز ہیز بیٖن اٮ۪سٹیبلِشڈ ایٹ میرِنَس آف جموں بیٚیہِ یُس زیادٕ بیڈ بَنان چھُ تَتھ سُہ چھُ جیٚمِس منٛز اَکھ کارخان اینٛڈ اِن اننت ناگ بیٚیہِ سٲنِس اننت ناگ یَتھ وَنان چھُ اِسلام آباد تہِ ڈِسٹِرٛک آف کشمیٖر ویلی A number of support goods industries in private sector manufacture cricket bats and related items in various parts of Jammu and Kashmir.